الحمد لله الذي خلق الإنسان علمه البيان. الحمد لله الذي علم بالقلم، علم الإنسان ما لم يعلم. الصلاة والسلام على الذي لا ينطق عن الهوى إن هو إلا وحي يوحى، أما بعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال رسول الله صلى الله عليه وسلم: كتاب الله هو حبل الله المتين. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جمعیت کے آستینوں میں، اگرچہ بت ہے جمعیت کے آستینوں میں، مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ سٲری تعریف اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن پننہِ فضل و احسان سۭتۍ اور سانن یِمن وۄستادن ہٕنٛدِ محنتِ شاقہ سۭتۍ یہِ اجتماع بفضل اللہ کامیاب بناونس اندر اللہ تعالیٰ سُنٛد مدد شٲمِل حال روٗد۔ درود تہٕ سلام ٲسِن سرور کائنات سید المرسلین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ علماء کرام تہٕ خطباء عظام یِم زن یتھ اجتماعس اندر موجود ٲسۍ، تِہنٛدیو تقاریرو سۭتۍ سپدے تُہۍ محظوظ۔ یہِ تِمو حق بیان کوٚر، اللہ تعالیٰ دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اللہ تعالیٰ ہن سوٗزۍ وقتاً فوقتاً پیغمبر۔ یِمن پیغمبرن کٔرۍ اللہ تعالیٰ ہن مختلف قسمٕکۍ معجزات عطا۔ مثال، حضرت عیسیٰ علیہ السلام، تِم ٲسۍ مردن کران زِندٕ۔ یِم کورٕ کِس مرضس اندر ٲسۍ آسان، تِمن ٲسۍ کران شفایاب۔ کٔمۍ سٕنٛدِ یژھنہٕ سۭتۍ؟ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ۔ کانٛہہ شخص اوس تِمن نِش تشریف انان، تِم ٲسۍ تٔمِس ؤنِتھ ہٮ۪کان، "ژےٚ کیٛاہ چھُتھ کھیوٚمُت تہٕ گرِ کیٛاہ چھُے موجود؟" یِتھے پٲٹھۍ حضرت موسیٰ علیہ السلام، یدِ بیضہُک معجزٕ اوس اللہ تعالیٰ ہن تِمن عطا کوٚرمُت۔ تِم ٲسۍ یہِ پنُن دستِ مبارک بغلس اندر تراوان، نٮ۪بر کڑان، یہِ اوس روشن آسان یہِ دستِ مبارک۔ تِمن اوس اللہ تعالیٰ ہن آسُک معجزٕ عطا کوٚرمُت۔ تِم ٲسۍ آس تراوان پتھر، تتھ اوس بنان ازدہا۔ حضرت سلیمان علیہ السلام، تٔمِس اوس رۄبن منطق الطیر، تٔمِس اوس اللہ تعالیٰ ہن یہِ معجزٕ دیُتمُت۔ تِم ٲسۍ پرٛٮ۪تھ أکِس جانور سٕنٛز زُبان ہٮ۪کان سمجھِتھ۔ داوٗد علیہ السلامس اوس رۄبن معجزٕ دیُتمُت، تِم ٲسۍ پننِس دستِ مبارکس اندر ششتٕر رٹان، سُہ اوس نرمان۔ یِتھے پٲٹھۍ یِم اللہ تعالیٰ ہن باقٕے پیغمبر سوٗزۍ، اللہ تعالیٰ ہن دِتۍ تِمن پیغمبرن معجزات۔ اللہ تعالیٰ ہن کیازِ دِتۍ پیغمبرن معجزات؟ تِکیازِ یِمن پیغمبرن ہٕنٛز صداقت گٔژھ لوٗکن برونٛہہ کنہِ ثٲبت سپدٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم آے ٲخرس پٮ۪ٹھ سوزنہٕ۔ تِم چھِ خاتم النبیین صلی اللہ علیہ وسلم۔ تِم چھِ خاتم النبیین۔ قرآن مجیدس منٛز چھُ رب فرماوان، "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔" نبی علیہ السلام آے ٲخرس پٮ۪ٹھ، تِم چھِ خاتم النبیین صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن دِتۍ تِمن تہِ معجزات۔ کینٛہن موقعن پٮ۪ٹھ اوس آسان آب کم مقدارس منٛز، نبی علیہ السلام ٲسۍ اتھ منٛز پنُن لعاب تراوان۔ کثیر تعداد اوس صحابن ہُنٛد وضو کران اور تِم ٲسۍ تریش چٮ۪تھ سیراب گژھان، آب اوس آسان باقٕے بانس منٛز۔ یِتھے پٲٹھۍ نبی علیہ الصلوۃ والسلام آیہِ معراج کرناونہٕ، یہِ تہِ آو تِمن اکھ معجزٕ عطا کرنہٕ۔ یا امہِ علاوٕ تہِ آیہِ تِمن کینٛہہ معجزات عطا کرنہٕ۔ مگر ساروی کھۄتہٕ عظیم معجزٕ اگر بہٕ تۄہہِ پرٛژھو، یُس رسول کریم علیہ السلامس عطا کوٚر اللہ تعالیٰ ہن، سُہ معجزٕ کیٛاہ حض؟ سُہ معجزٕ کیٛاہ حض؟ وٕچھ حض، یہِ چھِ اصلٲحی مجلس، ییٚتٮ۪ن چھِ أسۍ ہیٚچھنہِ یِوان، یہِ گژھِ تھاوُن یاد۔ یعنی یِم ونن وٲلۍ چھِنہ، تِم تہِ چھِ ہیٚچھنہِ یِوان۔ وفوق كل ذي علم عليم۔ پرٛٮ۪تھ علمہِ وٲلِس تھوٚد چھُ آسان بیٛاکھ علمہٕ وول۔ سورُے علم چھُ کٔمِس نِش؟ اللہ تعالیٰ ہس نِش۔ کٲنٛسہِ ما آسہِ پننہِ جایہِ گُمان، مےٚ چھُ علم تہٕ بیٚیہِ چھا کٲنٛسہِ؟ نہ، پرٛٮ۪تھ أکِس علمہٕ وٲلِس تھوٚد چھُ آسان بیٛاکھ علمہٕ وول۔ گوٚو، یِم مجالس چھِ ہیٚچھنٕچ مجالس آسان۔ ییٚتہِ چھُ اکھ خطیب یِوان، تٔمِس پتہٕ چھُ بیٛاکھ یِوان، تٔمِس پتہٕ چھُ بیٛاکھ یِوان۔ اَسہِ گژھِ پننہِ جایہِ یہِ نیت آسٕنۍ، أسۍ ہیٚچھو انشاءاللہ۔ أسۍ ہیٚچھو یِمن مجالسن منٛز۔ بیٚیہِ گژھِ مُسلمان سُنٛد شیوٕ یی آسُن۔ سُہ گژھِ ہمیشہِ پنُن پان تصور کرُن، بہٕ چھُس طالب علم، مےٚ چھُ ہیٚچھُن، من المہد الی اللحد، مےٚ چھُ برابر مرنس تام ہیٚچھُن۔ أسۍ چھِ ہیٚچھن وٲلۍ انشاءاللہ، چھِنا؟ ییٚتٮ۪ن اگر تُہۍ سوال کرو، تُہۍ دِیِو جواب، ییٚتٮ۪ن چھِ پننی ہوت۔ غلط تہِ گژھِ، اصلاح کرن، تصحیح کرن ییٚتہِ تہِ۔ نبی کریم صلی اللہ علیہ وسلمس یُس عظیم معجزہ اللہ تعالیٰ ہن عطا کوٚر، سُہ کیٛاہ چھُ؟ سُہ چھُ قرآن کریم۔ یہِ چھُ تیُتھ عظیم معجزہ یُس قیامتس تام باقی روزِ۔ قیامتس تام روزِ یہِ معجزہ باقی۔ امہِ قرآنٕچ عظمت چھِ ییٖژ، اتھ متعلق چھُ علماء فرماوان، دپان، یہِ قرآن چھُ سانہِ دِلٕچ آواز، یُس سانٮ۪ن مۄردٕ دِلن چھُ زِندٕ کران۔ یہِ قرآن مجید چھُ سانٮ۪ن روحن ہُنٛد غذا، یُس سانٮ۪ن روحن چھُ تازگی بخشان۔ یہِ قرآن مجید چھُ سانٮ۪ن روحٲنی مرضن شفا، یُس سانٮ۪ن روحن شفا چھُ بخشان، شفاء لما فی الصدور۔ امہِ قرآنٕچ عظمت کۭژ کرو بیان؟ اکھ گوٚو عظمت قرآن بزبان قرآن، بالقرآن، یعنی قرآنٕچ عظمت قرآن سۭتۍ۔ تتھ پٮ۪ٹھ چھِ تیٖژاہ آیتہٕ، ییٚلہِ تِم وُنۍ أسۍ بیان کرو، تُہۍ تہِ گٔژھِو حیران۔ تیٖژ چھِ آیتہٕ قرآن کِس عظمتس پٮ۪ٹھ۔ بیٛاکھ گوٚو غٲر کیٛاہ امہِ کِس عظمتس متعلق ونان۔ مسلمانن چھُ اعترافٕے قرآن چھُ عظیم، مگر سوال چھُ غٲر کیٛاہ چھُ امہِ کِس عظمتس متعلق ونان۔ کینٛہہ مثالہٕ دِمہٕ بہٕ، کینٛہہ مثالہٕ دِمہٕ بہٕ تاکہِ تۄہہِ گژھِ واضح کہِ غٲرن تہِ چھُ امہِ کہِ عظمتُک اعتراف۔ مسلماننٕے ہوت چھُنہٕ امہِ کہِ عظمتُک اعتراف، غٲرن تہِ چھُ امہِ کہِ عظمتُک اعتراف۔ نمبر 1، مغربُک اکھ عظیم محقق۔ مغرب کیازِ کوٚر مےٚ کوٹ؟ مغرب کوٚر مےٚ امہِ موٗجوٗب کوٹ تِکیازِ سٲنۍ ذہن چھِ بٮ۪مار گٔمٕتۍ۔ أسۍ چھِ مغرب چے عٲنکہِ وٕچھان پرٛٮ۪تھ کُنہِ چیٖزس۔ أسۍ چھِنہٕ پرٛٮ۪تھ کانٛہہ چیٖز ٹٹولان مغرب چے عٲنکہِ۔ اوے کوٚر مےٚ گۄڈٕ مغربکُے اکھ عظیم محقق، ییٚمِس جارج سیل چھِ ونان۔ اورینٹلزمس پٮ۪ٹھ چھِ أمۍ سٕنٛز واریاہ کٲم، واریاہ زیادٕ کٲم۔ یہِ چھُ مستشرقیٖنو اندر۔ مستشرق چھُو حض تُہۍ زانان کٕم گٔے؟ اگر میٲنٮ۪ن بُزرگن آسہِ نہٕ یہِ توٚرمُت فکرِ، بُزرگن ونہٕ بہٕ، مستشرق گٔے تِم غٲر مسلم یِم اسلام چھِ پران، مگر چھِ کیٛاہ؟ غٲر مسلم، پران چھِ اسلام۔ تِم کیٛازِ چھِ اسلام پران؟ تِم چھِ وٕچھان کتٮ۪ن میلہِ اسہِ تیُتھ کانٛہہ نۄقطہٕ یُس أسۍ مارکیٹس منٛز انو یا یُس أسۍ ہائی لائٹ کرو اور اسلامس بیٚہمو تنقید کرنہِ۔ تِم چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن نُکاتن پٮ۪ٹھ اسلامس بیٚہوان تنقید کرنہِ۔ تِم چھِ اسلام پران اوے۔ تِمن چھُ زبردست گہرٕ مطالعہ آسان اسلام۔ تِمن چھُ دیٖنُک گہرٕ مطالعہ آسان۔ یہِ چھُ گۄڈٕ بدقسمتی۔ وٕچھ حض، علم اوس مسلمانن ہٕنٛز وراثت۔ اَسہِ ترٛوو یہِ علم، أسۍ چھِنہٕ وۄنۍ علم پران۔ یہِ چھُ سُہ اکھ عظیٖم عالمِ دیٖن ونان، دپان، بہٕ گوس اکہِ دۄہ امریکہ۔ امریکہس منٛز چھُ دُنیہٕچ ساروی کھۄتہٕ بٔڑ لائبریری۔ تیٚلہِ آسہٕ لائبریری آسان مسلمان بستین اندر۔ وۄنۍ مۄکلیو تِمن ہُنٛد تصور تہِ۔ وۄنۍ چھِنہٕ أسۍ لائبریری قٲیِم کران بستین منٛز۔ اگر وۄنۍ کُنہِ جایہِ اَسہِ حلقس منٛز لائبریری چھِ تہٕ پرن وول تہِ چھُنہٕ، پرن وول چھُنہٕ کٕہٕنۍ۔ یہِ چھُ دپان، بہٕ گوس دُنیہٕچہِ بڑِ لائبریری منٛز، مےٚ میلیو موقعہٕ امریکہ گژھنُک، تتہِ چھِ دُنیہٕچ بٔڑ لائبریری، تتھ چھِ ونان دی کانگریس لائبریری۔ بہٕ ہسا ژاوُس أتھۍ منٛز۔ بہٕ ووتُس أکِس منزلس منٛز، اتہِ چھُس بہٕ وٕچھان اسلٲمی محققن ہٕنٛز کِتاب، علماء دیٖنن ہٕنٛز کِتاب۔ بہٕ ووتُس بیٚیِس منزلس منٛز، اتہِ تہِ چھُس بہٕ وٕچھان علماء دیٖنن ہٕنٛز کِتاب۔ بہٕ ووتُس بیٚیِس منزلس منٛز، اتہِ تہِ چھُس بہٕ وٕچھان پننٮ۪ن عالمِ دیٖنن ہٕنٛز کِتاب۔ دپان، بہٕ گوس حیران، مےٚ دوٚپ، بار الٰہا، یہِ چھُ سورُے سون میراث، مگر یہِ میراث ترٛوو اَسہِ یِمو غٲرو، روٚٹ یہِ میراث۔ یِم کتہِ چھِ از تہٕ أسۍ کتہِ از؟ مسلمان چھُ در بدر، یہِ چھُ در در کے ٹھوکر کھٮ۪وان وٕنکیٚس پرٛٮ۪تھ جایہِ۔ دوٚپُن، بہٕ ہسا بیوٗٹھُس پتھر، امہِ پتہٕ لوٚگ مےٚ ودُن، واریاہ زیادٕ ہیوٚت مےٚ ودُن۔ بہٕ چھُس پننِس پانس ودان، بہٕ چھُس دپان، اسہِ مسلمانن کیٛاہ گوٚو؟ یہِ ٲس میراث سٲنۍ، اسہِ ترٛٲو یہِ پنُن میراث، یہِ علم۔ امہِ پتہٕ ہسا تُلۍ مےٚ اتھٕ تھوٚد، بہٕ لوٚگُس دعا کرنہِ اللہ تعالیٰ ہس۔ دعا کیٛاہ کوٚر مےٚ؟ بہٕ چھُس عربی زبٲنہِ منٛز دعا کران، اے رۄبا، یِم یہوٗد تہٕ نصارا کٔرٕکھ غارت۔ بہٕ چھُس بد دعا یِمن دِوان۔ دپان، نزدیٖک چھُ مےٚ امہِ لائبریری ہُنٛد لائبریرین بِہِتھ، یُس اتھ لائبریری زیُٹھ چھُ اتٮ۪ن مقرر آمُت کرنہٕ، یہِ چھُ نزدیٖکس منٛز مےٚ بِہِتھ۔ یُتھُے بہٕ بد دعا چھُس کران، یہِ چھُ مےٚ کُن وٕچھان۔ ییٚلہِ مےٚ بد دعا مۄکلو کٔرِتھ، یہِ آو مےٚ نزدیٖک، أمۍ ووٚن مےٚ، "ژٕ کیٛازِ چھُکھ بد دعا کران اَسہِ؟" دوٚپُن، بہٕ گوس وۄنۍ زیادَے تعجبس منٛز۔ مےٚ دوٚپ، یہِ چھُے نصارا پانہٕ، یہِ چھُ کرسچن پانہٕ۔ مےٚ موٚنگ عربی زبٲنۍ منٛز یِہنٛدِ خٲطرٕ بد دعا، أمِس کتہِ توٚر فکرِ؟ أمِس ووٚن مےٚ، "ژٕ چھُکھا عربی زانان؟" أمۍ ووٚن، "آ، بہٕ چھُس عربی اصل زانان، بہٕ چھُس عربی گرامر، صرف، نحو سورُے زانان۔ یِم کِتاب چھِ مےٚ پجمژ تہِ، اور ییٚتہِ یُس تہِ طالبہِ علم چھُنا یِوان کِتاب پرنہٕ خٲطرٕ، تٔمِس چھُ عربیَس پٮ۪ٹھ واریاہ گہرٕ نظر۔" دَپان، یہِ اوس میانہِ تعجبس منٛز اوس یہِ ساروی کھۄتہٕ زیادٕ اضافہٕ اَتہِ، ییٚلہِ أمۍ یہِ کَتھ ؤنۍ۔ مےٚ دوٚپ، بار الٰہا، أسۍ چھِنہٕ گۄڈٕ عربی پرنٕے۔ سٲنۍ بچہِ چھِنہٕ عربی، تِم چھِ انگریزین مرعوب کٔرمٕتۍ۔ تِم چھِ دپان، کھیوٚن چیوٚن، یہِ گوٚو سورُے انگریزی پٲٹھی، عربی چھُنہٕ وۄنۍ ضروٗری۔ وۄنۍ کیٛاہ ضروٗری چھُ عربی؟ یِم چھِ غٲر، یِمن نہٕ عربیَس سۭتۍ واسطے۔ تَمہِ باوجوٗد چھِ یِم عربی پران۔ اَسہِ قرآن کتھ زبٲنۍ منٛز؟ عربی زبٲنۍ منٛز۔ حدیث کتھ زبٲنۍ منٛز؟ عربی زبٲنۍ منٛز۔ فقہ کتھ زبٲنۍ منٛز؟ عربی زبٲنۍ منٛز۔ أسۍ چھِنہٕ تیٚلہِ تہِ عربی زبان نہ پران، نہ ہیٚچھان، نہ کوٗشِش کران۔ یِم چھِ غٲر، نہ یِمن کِتاب عربیَس اندر، نہ یِمن تاریخ عربیَس اندر۔ تَمہِ باوجوٗد چھِ یِم عربی پران، یِمن کِتابن ہُنٛد مطالعہ کرنہٕ باپتھ۔ بہٕ اوسُس عرض کران، أسۍ چھِ آز پرٛٮ۪تھ کینٛہہ مغرب کہِ پرزمے وٕچھان۔ تتہِ چھِ بجہِ بجہِ لائبریری۔ یہِ ٲس میراث سٲنۍ، اَسہِ ٲس آسان بستین منٛز لائبریری، وۄنۍ چھیی نہٕ، أسۍ چھِنہٕ پرنٕے۔ اَسہِ ترٛوو تحقیٖق کرُن۔ کِتاب چھِ اَسہِ وۄنۍ واریاہ گوٚب باسان۔ اگر ییٚتہِ وَنو نا، 100 صفن پٮ۪ٹھ مشتمل چھِ یہِ کِتاب، یہِ پٔرِو، ؤنِو کُس چھُ گژھان پرنہٕ خٲطرٕ تیار؟ اوترٕ آو تحقیٖق اکھ، مطلب یہِ آو ڈیٹا اکھ، اخبارس اوس یہِ، تۄہہِ تہِ آسہِ پوٚرمُت، مےٚ تہِ پوٚر۔ اکھ نارمل انسان کۭتیاہ لٹہِ چھُ دۄہس پننِس موبایل سکرینس ٹچ کران؟ اکھ نارمل انسان، تُہۍ ہیٚکوا امیجن کٔرِتھ؟ اکھ نارمل انسان چھُ مور دین 6000 ٹایمز دۄہس پننِس سکرینس ٹچ کران۔ 6000 لٹہِ چھُ اکھ نارمل انسان سکرال کران پننِس سکرینس دۄہس۔ شےٚ صفہٕ پھِرنس چھنہٕ أسۍ دۄہس فرصت۔ چھا فرصت؟ چھا حض؟ اسہِ چھیی نہٕ فرصت۔ وۄنۍ کتہِ پرو أسۍ قرآن؟ اسہِ چھنہٕ تیٖژ فرصتٕے۔ یہِ اوس میراثی علم سون، مگر یہِ روٚٹ غٲرو۔ توے چھُ پٮ۪وان اسہِ وۄنۍ تِہنٛدے پرزمہٕ پکُن۔ مغربُک عظیم محقق جارج سیل، یہِ چھُ اورینٹلسٹ، یہِ چھُ مستشرق، یہِ چھُ اسلام پران، اسلامس فٲیدٕ واتناونہٕ باپتھ نہٕ، اسلامس تنقید کرنہٕ باپتھ۔ قرآن مجیدس متعلق چھُ یہِ لیکھان، امہِ کِس عظمتس متعلق چھُ یہِ لیکھان، دپان قرآن کریمُک اسلوب چھُ انتہٲئی خوٗبصوٗرت۔ یُتھ خوٗبصوٗرت اسلوب چھُنہٕ مےٚ بیٚیہِ کُنہِ کِتابہِ وُچھمُت۔ امیُک اسلوب چھُ انتہٲئی دل نشین۔ یُتھ دل نشین اسلوب چھُنہٕ مےٚ کُنے کِتابہِ وُچھمُت۔ وۄنۍ کٔمِس باسہِ قرآن کریمُک اسلوب چھُ خوٗبصوٗرت تہٕ دل نشین؟ یُس سا قرآن پرِ کِنہٕ یُس نہٕ پرِ؟ یُس حض قرآن پرِ کِنہٕ یُس نہٕ پرِ؟ مُمکِن چھُ اگر تۄہہِ منٛز کانٛہہ تنگ آسہِ نا گوٚمُت، سُہ ہیٚکہِ نیٖرِتھ، تٔمِس چھُ اجازت۔ قرآن کریمُک یہِ اسلوب کٔمِس باسہِ خوٗبصوٗرت؟ یُس سا قرآن پرِ کِنہٕ یُس نہٕ پرِ؟ یُس پرِ۔ اسہِ کیازِ نہٕ قرآن کریمُک اسلوب باسان خوٗبصوٗرت؟ تِکیازِ أسۍ چھِنہٕ قرآن۔ اسہِ آو وۄنۍ ماہِ رمضان، وۄنۍ پرو أسۍ قرآن۔ اگر اللہ تعالیٰ اسہِ توفیق دِیہِ، وۄنۍ پرو أسۍ قرآن، وۄنۍ کھولو أسۍ قرآن، وۄنۍ بیٚہمو أسۍ قرآن پرنہِ۔ ؤریس چھِ أسۍ قرآن کھولان؟ سانٮ۪ن گرن منٛز چھا ؤریس تلاوت گوٗنجان؟ رسول کریم علیہ السلام سٕنٛدِس مُبارک زمانس منٛز ییٚلہِ کانٛہہ صاحب اوس نا صُبحن تہجد وِزِ بیدار گژھان، سُہ اوس بستی منٛز نیران، اتہِ اوس آسان پرٛٮ۪تھ گرس منٛز تلاوت، پرٛٮ۪تھ بستی منٛز ٲس تلاوت آسان چلان۔ تٔمِس صحابیس متعلق چھُ، سُہ ووٚتھ تہجدس، لٲجِن تلاوت کرٕنۍ۔ بچہٕ اوسُن تھوٚمُت چارپایہِ پٮ۪ٹھ سٲیِتھ، اتھ چارپایہِ نزدیٖک اوسُن گُر تھوٚمُت گٔنڈِتھ۔ یُتھُے أمۍ تلاوت لٲج کرٕنۍ، رِوایتن منٛز چھُ گُرۍ لٲج حرکت کرٕنۍ۔ أمۍ کٔر تلاوت بنٛد، گُرۍ کٔر حرکت کرٕنۍ بنٛد۔ أمۍ کٔر بیٚیہِ تلاوت، گُرۍ کٔر بیٚیہِ حرکت۔ أمۍ کٔر تلاوت بنٛد، گُرۍ کٔر حرکت بنٛد۔ أمۍ صحابین کٔر تلاوتٕے بنٛد۔ دوٚپُن، بچہِ چھُ اتٮ۪ن چارپایہِ پٮ۪ٹھ سٲوِتھ، اگر بہٕ تلاوت کرٕ، یہِ گُر کرِ حرکت، یہِ واتنایہِ میٲنِس بچس نۄقصان۔ صُبحن ووت، باجماعت نماز پٔرٕن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض لوٚگ کرنہِ، دوٚپُن، روتلہِ سپدیو مےٚ سۭتۍ یِتھ پٲٹھۍ واقعہ پیش یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض کٔر تلاوت، گُرۍ کٔر حرکت۔ مےٚ کٔر تلاوت بنٛد، گُرۍ کٔر حرکت کرٕنۍ بنٛد۔ یِتھے پٲٹھۍ کوٚر مےٚ رِپیٖٹ، گُرۍ کٔر بیٚیہِ حرکت۔ مےٚ کٔر تلاوت بنٛد، أمۍ کوٚر حرکت کرٕنۍ بنٛد۔ نبی صلی اللہ علیہ وسلم فرمووُس، کاش ژےٚ تلاوت آسٕنۍ جٲری تھٲومٕژ۔ آز وٕچھِہن پننیو چشمو مدیٖنٕکۍ لوٗکھ ملائکۃ المقربین۔ مدیٖنٕکۍ لوٗکھ وٕچھن فرشتن آز چشمو۔ أمۍ کوٚر عرض، کِتھ پٲٹھۍ؟ فرموہس، آسمان پٮ۪ٹھ ٲسۍ فرشتہٕ ؤتھمٕتۍ چٲنۍ تلاوت بوزنہِ۔ آسمان پٮ۪ٹھ ٲسۍ فرشتہٕ گٔمٕتۍ نٲزِل چٲنۍ تلاوت بوزنہِ۔ تیٚلہِ اوس گرن منٛز آسان تلاوت چلان۔ آز کتہِ چھِ کُنہِ گرس منٛز تلاوت آسان چلان؟ آز چھِ بستی منٛز نیران۔ اوترٕ اوس اکھ مولوی صٲب ونان، اللہ تعالیٰ زانن بہتر، تٔمۍ کتھ حدس تام ووٚن صحیح۔ دوٚپُن، بہٕ ہسا درٛاوُس فجرن، سُلے درٛاوُس بہٕ نٮ۪مازِ۔ یہِ اوس یور بانڈی پوٗرُک سُہ مولوی صٲب۔ دوٚپُن، بہٕ ہسا درٛاوُس نٮ۪ماز پرنہٕ خٲطرٕ صُبحن سُلہِ۔ دوٚپُن، اتہِ ہسا اوس أکِس گرس قریٖب درٛاوُس بہٕ، دوٚپُن، اتہِ اوس بچہِ ہُنٛد ونان، ہے، أکیٛاہ آوُے، ہے، یہِ ماری، ہے، یہِ ماری۔ دوٚپُن، مےٚ گابریو دِل، مےٚ دوٚپ، ہے، خبر یورٕ چھا احسانٕے۔ مُمکِن چھُ، دوٚپُن، مےٚ ہیٚکہِ ہا پنٕنۍ قدم واپسٕے گرٕ کُن نِنۍ۔ دوٚپُن، پتہٕ چھُس بہٕ صُبحن کران معلوٗم، ہے، مسلہٕ کیٛاہ؟ دوٚپُن، دوٚپُکھ، ہے، سُہ اوس گیم گِنٛدان، سُہ چھُ پب جی گِنٛدان۔ سُہ اوس تٔتھۍ منٛز ونان، یہِ ماری، أکیٛاہ آوُے۔ دوٚپُن، مےٚ باسیو، ییٚتہِ چھِ حالتٕے خراب، بہٕ پھیرٕ واپسٕے۔ تیٚلہِ اوس آسان گرن منٛز تلاوت چلان۔ آز کیٛاہ گرن منٛز چلان؟ جوان چھُ کالچن رٹان موبایل، ہیڈ فون گوٚژھ کنن منٛز، یہِ چھُ راتس بوزان گٮ۪وُن۔ وۄنۍ کتہِ باسہِ أمِس قرآنِ مجیدُک اسلوب چھُ انتہٲئی خوٗبصوٗرت تہٕ دِلنشین؟ کتہِ باسٮ۪س؟ یہِ باسہِ تٔمِس یُس قرآن پرِ، یُس قرآن بوزِ۔ ییٚلہِ نہٕ أمۍ قرآن پوٚرُے، قرآن بوٗزُے، أمِس کتہِ باسہِ قرآنِ مجیدُک اسلوب چھُ دِلنشین؟ باسہِ حض؟ دٔپِو، کِہیٖنۍ باسٮ۪س نہٕ۔ امہِ پتہٕ چھُ یِہوٚے جارج سیل ونان پننہِ کِتابہِ منٛز۔ دپان، یُس یہِ قرآن چھُ، یہِ چھُ پرن والٮ۪ن تہٕ پرناون والٮ۪ن تہِ خوٗبصوٗرتی بخشان۔ یہِ قرآن بخشہِ اسہِ خوٗبصوٗرتی، ییٚلہِ أسۍ یہِ قرآن پرہون یا یہِ قرآن پرناوہون۔ ییٚلہِ نہٕ اسہِ قرآن پوٚر تہٕ نہ پوٚر تہٕ نہ پرنٲے لوٗکھ، ییٚلہِ نہٕ وۄنۍ پوٚرُے تہٕ پتہٕ کتہِ پرناوو؟ وۄنۍ کتہِ بخشہِ اسہِ قرآنِ مجید خوٗبصوٗرتی؟ مسلمانو، کھٲج ٹنٛگ کیو مسلمانو، یہِ چھُ ہمسایہِ گام ییٚتہِ۔ بہٕ چھُسو اللہ تعالیٰ سُنٛد قسم ہٲوِتھ ونان، اسہِ چھَنہٕ قرآنِ مجیدٕچ عظمت فکرِ تٔرمٕژ۔ اوے چھُ مولانا روم کران بیان۔ مولانا روم سے مجھے ہزاروں اختلاف ہو سکتے ہیں، لیکن ییٚتٮ۪ن چھِ مولانا رومن یہِ زبردست کتھ ؤنمٕژ۔ مولانا روم چھُ دپان، یہِ اوس زمیٖندار اکھ، أمِس زمیٖندارس ٲس کُل سرمایہِ پنٕنۍ گاو۔ أمِس اوس کُل سرمایہِ کیٛاہ؟ گاو۔ یہِ اوس شامن شۄنٛگان چارپایہِ پٮ۪ٹھ، یہِ اوس تھاوان أتھۍ چارپایہِ لرِ أمِس پننہِ گٲو گٔنٛڈِتھ۔ روتلہِ اوس یہِ نِندرِ منٛزٕے أمِس پھش پھش آسان أمِس گٲو دِوان۔ أمِس زمیٖندارس اوس روزان مطمئن، دپان اوس، میٲنۍ گاو چھِ، یہِ چھِ ییٚتی گٔنٛڈِتھ۔ دپان مولانا روم اکہِ دۄہ اوس انہِ گٔٹ، سٕہہ گُزریو اپٲرۍ، أمِس پیٚیہِ گایہِ کُن نظر، زمیٖندار چھُ آرامس۔ سٕہس پیٚیہِ گایہِ کُن نظر، یہِ آو نزدیٖک، أمۍ دِژ گایہِ ہِڑِ وٲلِس تھپھ، چونٮ۪س خوٗن، امہِ پتہٕ ژھٕنِن گاو سٲرٕے، أمۍ نِیہِ کھٮ۪تھ۔ انہِ گٔٹ ٲس نا، سٕہن یہِ گاو مۄکلٲو کھٮ۪تھ، أمۍ کٔڑۍ ڈاکر زٕ ژور، أمۍ ترٛوو أتی نِندٕر۔ ییٚتٮ۪ن گاو گٔنٛڈِتھ ٲس، سٕہن ترٛٲو نِندٕر أتی۔ زمیٖندار چھُ شۄنٛگِتھ، أمِس چھُ وۄنۍ حسبِ عادت چھُ أمِس، یہِ چھُ پھش پھش آسان أمِس گٲو روتلہِ، دِل مطمئن کرنہٕ خٲطرٕ گاو چھِ ییٚتہِ۔ سٕہن ییٚلہِ گاو مۄکلٲو کھٮ۪تھ، زمیٖندارن تُل روتلہِ اَتھٕ، أمۍ دیُت پھش۔ گاو چھِ سٕہن مۄکلٲومٕژ کھٮ۪تھ، اَتٮ۪ن چھُ سٕہہ شۄنٛگِتھ، یہِ چھُ پھش دِوان سٕہس، دِلس چھُ اطمینان دِوان، دَپان گاو چھِ۔ دَپان مولانا روم، یہِ زمیٖندار چھُ بے خبر۔ اگر أمِس زمیٖندارس پتہ لگہِ گاو ہا چھِ سٕہن کھٮ۪مٕژ، ییٚمِس بہٕ پھش چھُس دِوان، یہِ نہ چھَنہٕ گاو کینٛہہ، یہِ چھُ سٕہہ۔ دَپان أمِس زمیٖندارس پھٹہِ وٲنِج أتی سیوٚدُے۔ مگر أمِس زمیٖندارس چھَنہٕ، أمِس چھَنہٕ پَیی۔ یِہوٚے حال چھُ ملتِ اسلامیُک۔ اَسہِ چھَنہٕ پَیی سون تعلق کتھ کتابہِ سۭتۍ چھُ۔ اگر اَسہِ پتہ لگہِ سون تعلق کتھ کتابہِ سۭتۍ چھُ، اَسہِ پھٹہِ سارنٕے دۄن وٲنِج۔ مگر أسۍ چھِ أمِس زمیٖندار سٕنٛدۍ پٲٹھۍ بے خبر، اَسہِ چھُنہٕ معلوم، اَسہِ چھُ قرآن باسان عام کتاب۔ اَسہِ چھُ قرآن باسان، نعوذ باللہ ثم نعوذ باللہ، یہِ چھُ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ فزکس، کیمسٹری، بیالوجی، زالوجی چھِ، یِتھَے پٲٹھۍ چھُ قرآن تہِ۔ لیکن قرآن چھُ یِمو کِتابو نِش اکھ مُختٔلِف، یہِ چھُ اکھ مُختٔلِف کِتاب۔ یہِ چھُ کلام اللہ، یُس نٲزِل سپدیو روح الامین سٕنٛدِ ذٔریعہٕ رسول کریم صلی اللہ علیہ وسلم پٮ۪ٹھ۔ امہِ قرآنِ مجیدٕچ عظمت غٲر کیٛاہ ونان؟ امریکہُک اکھ مشہوٗر ڈاکٹر چھُ اتھ قرآنِ مجیدس متعلق لیکھان، دپان، یہِ قرآن چھِ زندہ آواز، یہِ قرآن چھِ زندہ آواز۔ اسہِ پوٚر دۄہے یہِ قرآن مۄردن، یہِ ٲس زندن ہٕنٛز کِتاب۔ یہِ تھٲو أسۍ کمہِ خٲطرٕ؟ پھۄکھ، تٲویٖز، بیٚیہِ سورہ فاتحہ تہٕ اخلاص پرنہٕ خٲطرٕ، فاتحہ پرنہٕ خٲطرٕ۔ یہِ قرآن چھِ زندہ آواز، یُس دِلس چھُ تسکیٖن واتناوان، سکوٗن واتناوان، بیٚیہِ چھُ دِلس ٹھنڈک واتناوان۔ گوٚو غٲرن چھُ یہِ اعتراف، قرآن چھُ سکوٗن واتناوان۔ مُسلمان چھُ دَپان، نہ، قرآن سۭتۍ نہٕ سکوٗن، گٮ۪ونہٕ سۭتۍ چھُ سکوٗن۔ أسۍ چھا یی وَنان؟ ییٚتہِ چھِ دَپان، ہے، گٮ۪وُن چھُ روحُک غذا، گٮ۪وُن چھُ روحُک غذا، گٮ۪ونہٕ سۭتی چھُ سکوٗن۔ باجس ربابس منٛز چھُ سکوٗن، قرآنس منٛز چھُنہٕ سکوٗن۔ أمِس چٲڑۍ چھُنہٕ قرآنِ مجیٖد نہ پوٚرمُتُے، نہ چھُن سمجھمُت، نہ چھُن بوٗزمُتُے قرآن۔ ییٚلہِ یہِ قرآن بوزِ ہے، أمِس باسہِ ہے قرآن بوٗزِتھ، نہ واقعی چھُ قرآن کٮ۪ن یِمن آیتن منٛز سکوٗن۔ ییٚلہِ یہِ بوزِ ہے، الرحمن علم القرآن، خلق الانسان علمہ، ربط وٕچھِو تُہۍ یِمن آیتن کیٛاہ چھُ۔ ربط وٕچھِو یِمن آیتن کیٛاہ چھُ۔ ییٚلہِ یہِ پرِ ہے یاسین والقرآن الحکیم انک لمن، أمِس باسہِ ہے یتھ منٛز چھُ سکوٗن۔ ییٚلہِ نہٕ أمۍ پوٚرُے قرآن، أمِس کتہِ باسہِ یتھ منٛز چھُ سکوٗن؟ أسۍ چھِ دعویٰ کران، أسۍ چھِ دعویٰ کران مُسلمان آسنٕکۍ، موحد آسنٕکۍ، نبی علیہ السلام سٕنٛدۍ اُمتی آسنٕکۍ، متبع سنت آسنٕکۍ، مگر سون دعویٰ چھُ دعویٰ ہس تامٕے محدوٗد۔ اتھ سٲنِس دعوہس چھُنہٕ عملی جامہ، چھُنہٕ اتھ سٲنِس دعوہس عملی جامہ، چھُنہٕ اتھ سٲنِس دعوہس۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ امریکہُک اکھ عظیٖم محقق کران بیان، جارج ہنا چھُ اکھ مشہوٗر اورینٹلسٹ، أمۍ سُنٛد آسیو تۄہہِ تقریباً سارنٕے تعارُف۔ یہِ چھُ قرآنِ مجیٖد کِس عظمتس متعلق لیکھان، دپان، بہٕ چھُس اقرار کران، یہِ قرآن چھَنہٕ صرف دیٖنی کِتابٕے ہوت کینٛہہ، it's the book of laws، یہِ چھِ قانوٗنن ہٕنٛز کِتاب۔ اور صرف چھنہٕ قانوٗنن ہٕنٛز کِتابٕے ہوت کینٛہہ۔ جارج ہنا چھُ ونان، دپان، یہِ قرآن چھُ دُنہِکیو تمام کِتابو منٛز ساروی کھۄتہٕ زیادٕ فصیح تہٕ بلیغ کِتاب۔ مگر ییٚلہِ انسان یہِ قرآن پرِ، ادے باسہِ أمِس کہِ یہِ چھُ فصیح تہٕ بلیغ کِتاب۔ ییٚلہِ نہٕ قرآن أسۍ پوٚرُے، اَسہِ کتہِ باسہِ قرآن چھُ فصیح تہٕ بلیغ؟ اَسہِ کتہِ باسہِ قرآن چھُ فصیح تہٕ بلیغ، ییٚلہِ نہٕ قرآن پوٚرُے؟ فرمو پٔزۍ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حدیث چھُو تۄہہِ بوٗزمُت۔ تِمو فرمو، "ان اللہ یرفع بہذا الکتاب اقوام ویضع بہ آخرین۔" یِہوٚے چھِ سۄ کِتاب، یعنی قرآن۔ اگر تُہۍ یہِ رٔٹِہُن نا، اگر اتھ پٮ۪ٹھ عمل کٔرِو، اگر اتھ دِلس منٛز جاے دِیِو، اللہ تعالیٰ دِیِو تۄہہِ عروج۔ مسلمان چھِ حض از عروجس پٮ۪ٹھ کِنہٕ زوالس پٮ۪ٹھ؟ کۭتیاہ ممٲلِک چھِ دُنیاہس منٛز؟ قریباً 200 مُلک۔ ٹوٹل چھِنہٕ حض 200 قریب مُلک، 210 مُلک۔ 210 مُلکو منٛز چھِ 55 مُسلمان مُلک۔ 55 علاوٕ یِم باقٕے مُلک چھِ بچان، 150 مُلک قریباً، پرٛٮ۪تھ أکِس مُلکس منٛز چھِ مُسلمان۔ مثال، ہندوستان چھُنہٕ کنسِڈر گژھنٕے، یہِ چھُ مُسلِم کنٹری، ما چھُ گژھان؟ مگر تۄہہِ گژھِوٕ یہِ پتہ آسُن، دُنیاہس منٛز کتہِ ساروی کھۄتہٕ زیادٕ مُسلمانن ہٕنٛز آبٲدی؟ انڈونیشیاہس منٛز۔ انڈونیشیا پتہٕ چھِ ساروی کھۄتہٕ زیادٕ مُسلمانن ہٕنٛز آبٲدی کتہِ؟ یہِ چھُنہٕ مُسلِم کنٹری کنسِڈر گژھنٕے۔ پرٛٮ۪تھ أکِس مُلکس منٛز چھِ مُسلمان، پرٛٮ۪تھ أکِس جایہِ چھِ مُسلمان، مگر عروجس پٮ۪ٹھ چھا کِنہٕ زوالس پٮ۪ٹھ؟ قرآنِ مجید ترٛاونہٕ کہِ باعث چھِ یِم زوالس پٮ۪ٹھ۔ حدیث چھُنا واضح؟ ان اللہ یرفع بہذا الکتاب اقوام ویضع بہ آخرین۔ یِہوٚے چھِ سۄ کِتاب، اگر قومن یہِ کِتاب رٔٹ، یِم کیٛاہ سا لبن؟ عروج۔ اگر قومن یہِ کِتاب پش پُش ترٛٲو، یِمن یی زوال۔ اَسہِ کیٛاہ چھُ آز؟ گوٚو وجہ چھُ، اَسہِ چھِ کیٛاہ ترٛٲومٕژ؟ اَسہِ چھِ رۄبہٕ سٕنٛز کِتاب ترٛٲومٕژ، اَسہِ چھُ قرآنِ مجید ترٛوومُت، اَوَے چھُ اَسہِ زوال۔ اور قرآن تہِ کِتھ پٲٹھۍ چھُ اَسہِ ترٛوومُت؟ آز چھُنہ سُہ چارٹ آسان اَسہِ گرِ دٔستیاب، تَتھ پٮ۪ٹھ چھُ آسان لیکھِتھ، ہے، یہِ چھُ قرآنٕچ فریاد۔ بہٕ ییٚلہِ سُہ قرآنِ مجیدٕچ فریاد چھُس نا کُنہِ ساتہٕ پران، مےٚ چھُ باسان برابر یہِ چھُ عکٲسی کران حقیٖقتس پٮ۪ٹھ۔ یہِ چھُ عکٲسی کران حقیٖقتٕچ۔ بالکل چھُ قرآنِ مجیدٕچ یِہوٚے فریاد۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صبح و شامس ہزار رنج و الم، الم خدایا۔ یہِ چھُ قرآنٕچ فریاد۔ نکاح لیکھان وِزِ انان مےٚ برونٛہہ کُن تہٕ خاندرن پٮ۪ٹھ کران لش چھِم۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، مےٚ پٮ۪ٹھ چھُ ظلم و ستم خدایا۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، اما کرٮ۪م نا رفاقتا کانٛہہ۔ شوٗبان اوسُس تِمن بہٕ زیرِ قدم خدایا۔ سُہ وق مبارک پزر رسٲیی میل نظام حکومتس منٛز۔ یہِ وق چھُ مشکل مشیدِ اندر، رحم خدایا، کرم خدایا۔ ماہ رمضان چھُ قریب، ماہ رمضان چھُ ماہ قرآن۔ ماہ رمضانس چھنا عظمت، کیازِ؟ تِکیازِ اتھ منٛز چھُ اللہ تعالیٰ ہن کوٚرمُت نٲزِل کیٛاہ؟ قرآنِ مجید۔ بہتر چھُ أسۍ جوڑو اتھ قرآنس سۭتۍ پنُن تعلق۔ یِم کٔرۍ مےٚ صرف غٲرن ہٕنٛدۍ اقوال بیان قرآنِ مجید کہِ عظمت کہِ حوالہٕ۔ اگر قرآنِ مجیدٕچ عظمت بوزو نا بزبانِ قرآن، تیٚلہِ چھَنہٕ کتھے، یِم گژھن 10 خطبہٕ گژھن أتھۍ سۭتۍ۔ ییٖژ چھُ قرآنِ مجیدن پنٕنۍ عظمت پانے بیان کٔرمٕژ، یا ییٖژ چھِ امِچ عظمت حدیثن اندر بیان آمٕژ۔ یِم کٔرۍ مےٚ صرف کینٛہہ اقوال بیان۔ خطبہٕ بوٗزوٕ تۄہہِ، واز بوٗزوٕ تۄہہِ، مےٚ کٔر صرف گُزٲرِش تُہنٛدِس خدمتس منٛز۔ ضروٗرت چھِ، اگر أسۍ یژھان چھِ نا امہِ زوال منٛز نیرُن، اگر أسۍ یژھان چھِ دِلی سکوٗن، اگر أسۍ یژھان چھِ اطمینان، بستین منٛز گٔژھ حالات گژھٕنۍ ٹھیٖک۔ وٕچھان چھِو نا حالات کتہِ چھِ آز کٔشیٖرِ؟ یہِ نہٕ وٕنیُک تام بوزنُے اوس نا انسان، تہِ تہِ چھُ آز بوزان۔ اور آز چھُ انسان خوف زد گژھان پننِس ذاتس متعلق تہِ۔ یَوٕ ژھُن أکی نفرن سانہِ أکِس بیٚنہِ 14 ٹُکڑٕ کٔرِتھ۔ یہِ چھُنہٕ سہل کتھ۔ یہِ چھُنہٕ کۄکُر مارُن کینٛہہ، یہِ چھُ انسان مارُن اور پتہٕ تٔمِس 14 ٹُکڑٕ کرٕنۍ۔ یہِ چھُنہٕ سہل کتھ۔ أسۍ کتہِ چھِ؟ تُہۍ کٔرِو انداز، أسۍ کتہِ چھِ؟ راتھ نہٕ کینٛہہ، یَوٕ روٚٹُکھ نیٚچوٗ تہٕ موج چرس ہٮ۪تھ۔ أسۍ کتہِ چھِ؟ تربیت کتہِ؟ تربیتُک فقدان کتہِ؟ أسۍ چھِ ختم گٔمٕتۍ أسۍ مُسلمان۔ وۄنۍ چھِ أسۍ پانس سُہ تسکیٖن دِوان، پانس چھِ أسۍ دپان، نہ، أسۍ چھِ ٹھیٖک۔ مگر چھِنہٕ ٹھیٖک۔ اَسہِ چھِ حالات پنٕنۍ بدلنٕچ ضروٗرت۔ حالات بدلن نہٕ اللہ تعالیٰ سُنٛد قسم توٚتام، یوٚتام نہٕ أسۍ پنُن پان گۄڈٕ پانے بدلاوو۔ أسۍ بدلو نہٕ قرآنِ مجیٖد ورٲے کِہیٖنۍ، ہٮ۪کو نہٕ بدلٲوِتھ۔ قرآن ہیٚکہِ اَسہِ بدلٲوِتھ، بیٚیہِ ہیٚکہِ نہٕ اَسہِ دُنیہٕچ کانٛہہ تہِ کِتاب بدلٲوِتھ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ مسجد شریٖف گوٚو تعمیٖر، یہِ بنیو پنُن اول ییٚتہِ، یہِ بنیو اللہ تعالیٰ سُنٛد یہِ عظیٖم گرٕ ییٚتہِ۔ یتھ مسجد شریٖف کِس تعمیٖرس منٛز پزِ تۄہہِ سارنٕے تعاوُن کرُن۔ بہٕ پرٕ قرآنٕچ سۄ آیت، ممکن چھُ شاید کہ اتر جائے تیرے دل میں میری بات۔ ممکن چھُ میانٮ۪ن کتھن منٛز آسہِ نہٕ اثر، مگر قرآن کٮ۪ن یِمن آیتن منٛز چھُ اثر۔ رۄب چھُ فرماوان، "الشیطان یعدکم الفقر"۔ شیطان چھُ تۄہہِ غُربتُک خوف دِوان، ہے، یہِ نہٕ خرچایکھ۔ انسانا، یہِ نہٕ خرچایہِ، شیطان ونان چھُ غُربتُک خوف دِوان، فقرُک خوف دِوان، غریٖب گژھکھ۔ مسجد شریٖف چھِ زیرِ تعمیٖر، یتھ آسہِ خرچہٕ کٲفی زیادٕ، ممکن چھُ قرضہٕ تہِ آسٮ۪س۔ مےٚ چھُنہٕ پتہ کینٛہہ، قرضہٕ چھُس حظ؟ قرضہٕ تہِ آسٮ۪س۔ یہِ چھُنہ نکھٕ والُن اَسے؟ والُن چھُ حظ؟ اگر نہٕ دِیِو تہِ، مگر آنکار تہِ کٔرِو۔ حسنہ تہٕ سیئہ، اتھ پٮ۪ٹھ چھُنہ، "ان اللہ کتب الحسنات والسیئات ثم بین ذلک"۔ یہِ چھُنہ حدیث؟ رسول کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ نیکی کرن وول صرف نیت چھُنہ کران، نیکی چھِ اتے پٮ۪ٹھ شروع، اجر چھُ اتے پٮ۪ٹھ شروع۔ اگر نہٕ وٕنکیٚس کٲنٛسہِ چندٕ سۭتۍ چھُ، مگر یہِ کرِ نیت وٕنکیٚسٕے، نہ بہٕ دِمہٕ، اجر کتہِ پٮ۪ٹھ گژھِ شروع؟ اتے پٮ۪ٹھ۔ اَسہِ چھُ جنت کماوُن چھُ سانہِ خٲطرٕ واریاہ آسان آمُت کرنہٕ، مگر اگر اَسہِ تگہِ۔ شیطان دِیہِ اَسہِ فقرُک خوف، دَپہِ، "تُہۍ کیٛازِ خرچٲیِو رۄب سٕنٛدِس گرس پٮ۪ٹھ؟" مگر رحمان چھُ دَپان، "ژےٚ چھے نا میٲنِس رحمتس پٮ۪ٹھ نظر؟ بہٕ چھُس وُسعت وول رۄب۔ اگر بہٕ أکسٕے خزانس بَر مٕژرٕ، تمام لُکھ کرکھ بہٕ سیر، تمام لُکھ گژھن بٔری، تمام انسان گژھن بٔری، رۄبس گژھِ ہا خزانس کمی کینٛہہ؟" دٔپِو، اللہ تعالیٰ ہس گژھِ نہٕ سٕژنہِ تیٖتِس برابر گژھِ نہٕ اللہ تعالیٰ سٕنٛدِس خزانس کانٛہہ کمی۔ گژھِ ہا؟ ترٛٲیِو یہِ ڈر، ترٛٲیِو شیطان سُنٛد یہِ خوف، ترٛٲیِو۔ مسجد شریٖفس چھُ رقم ضروٗرت، دِموا انشاءاللہ؟ حلمدار وا تیٚلہِ؟ کِنہٕ تُہۍ دِیِو پانے؟ اگر پانے گژھن کینٛہہ کھڑا، تِم دَپن، "أسۍ دِمو۔" یُس گۄڈٕ گژھِ ہا کھڑا، پتہٕ کرِ ہا تٔمِس پتہٕ موافقت کانٛہہ، اکھ میلہِ ہا أمِس اجر، بیٚیہِ میلٮ۪س پتہٕ ہُمۍ سُنٛد اجر تہِ انشاءاللہ، اور ہُمۍ سٕنٛدِس اجرس گژھِ نہٕ کمی کِہیٖنۍ۔ اگر کانٛہہ گژھِ ہا کھڑا، ییٚمہِ ساتہٕ أسۍ، مشتاق احمد ویری حفظہ اللہ سٲنۍ استاد ٲسۍ آسان، تِم ٲسۍ اعلان کران، تِمن اوس اللہ تعالیٰ ہن پنُن اکھ شرف تھوٚومُت، پتہٕ ٲسۍ گژھان کھڑا۔ ممکن چھُ تِتھ پٲٹھۍ تگہِ نہٕ کِہیٖنۍ، مگر تُہۍ چھِو اصل پٲٹھۍ سمجھن وٲلۍ، اگر نہٕ اسہِ تگہِ ونُن تہٕ تُہۍ تگِوٕ اصل پٲٹھۍ بوزُن۔ مسجد چھےٚ نا مسجدٕے، تِہنٛدِ حٲضری منٛز دِمہٕ ہا اجر چھُ سُے، سانہِ حٲضری منٛز دِیِو اجر چھُنا؟ اجر چھُنہٕ حظ تی؟ از آیوٕ تُہۍ رۄبہٕ سٕنٛدِس گرس منٛز، ضروٗری چھُنہٕ کینٛہہ، ییٚتہِ ٲسۍ نہٕ بٔڑۍ عالم ٲسۍ کینٛہہ، مطلب اکھ زٕ ٲسۍ، أسۍ ٲسۍ لۄکٕٹۍ، مطلب طالب علم، تُہۍ آیوٕ۔ عالم ٲسۍ زِ اجر چھُ تۄہہِ یِہوٚے۔ تُہۍ ٲسوٕ رۄبہٕ سٕنٛدِ رضا باپتھ آمٕتۍ۔ أسۍ آیہِ لۄکٕٹۍ مۄکٕٹۍ طالب علم، تُہۍ آیوٕ، اجر چھُ تۄہہِ۔ اجر چھُنہ سُے انشاءاللہ؟ کِنہٕ اجرس منٛز گژھِ کمی کینٛہہ؟ دٔپِو، اجر چھُ اَسہِ برقرار رۄبہٕ سٕنٛدِس دربارس منٛز انشاءاللہ۔ 500 رۄپیہِ سوٗزِ أکۍ صاحب، یہِ چھِ شروٗعات۔ اَمہِ پتہٕ کرو أسۍ سٲری پننہِ پننہِ بساط مُطابق شروٗعات، ییٚمِس اللہ تعالیٰ یہِ توفیٖق دِیہِ۔ یہِ نہ حظ چھُنہٕ ضروٗری لچھِ بوٚد رۄپیہِ دیُن، قطرٕ قطرٕ چھُ سمندر گژھان جمع۔ اگر أسۍ 100 رۄپیہِ، 200 رۄپیہِ، 500، 1000، 2000 پٮ۪ٹھ شروٗعات کرو سٲری آز، مےٚ تہِ یہِ چندس آسہِ، مےٚ تہِ دِیہِ اللہ تعالیٰ توفیٖق، چاہے 100 رۄپیہِ، 200 ہُنٛد، أسۍ تہِ دِمو پننہِ طرفہٕ۔ تۄہہِ یہِ اللہ تعالیٰ توفیٖق دِیہِ، تُہۍ تہِ دِیِو پننہِ پننہِ بساط مُطابق۔ أسۍ وٕچھو اللہ تعالیٰ کوٗتاہ توفیٖق دِیہِ اَسہِ تہٕ کوٗتاہ گژھِ رقم جمع۔ رب العالمین کٔرِن تُہنٛدِس والدِ محترمس شفا۔ مےٚ تہِ چھُ 100 رۄپیہِ پننہِ طرفہٕ۔ میٲنۍ محترمن دِتۍ 200 رۄپیہِ پننہِ طرفہٕ۔ ضروٗری چھُنہٕ اعلان کرن وول کُس آسہِ۔ تُہۍ مہٕ وٕچھِو مےٚ کُن، تُہۍ وٕچھِو اجرس کُن۔ اجر دِنہٕ وول چھُ رب۔ تُہۍ وٕچھِو تٔمۍ سٕنٛدِس اجرس کُن انشاءاللہ۔ جاوید صٲب دِوان اَسہِ 2000 رۄپیہِ۔ امہِ علاوٕ وٕچھٕ بہٕ از کوٗتاہ دِیہِ اللہ تعالیٰ تۄہہِ سارنٕے توفیٖق۔ روٗف صٲب تہِ سوزن امہِ علاوٕ رقم۔ میٲنۍ محترم دِوان 200 رۄپیہِ۔ اللہ تعالیٰ کٔرِنو سارنٕے قبوٗل۔ رب العالمین کٔرِن تُہُنٛد بوٚڑ رقم تہِ قبوٗل۔ رب کٔرِن تُہُنٛد لۄکُٹ رقم تہِ قبوٗل۔ میٲنِس محترمس چھِ والدہ بیمار۔ امہِ علاوٕ چھِ ہش موج تہِ شاید یہِ حظ ییٚمہِ دُنیا درٛٲمٕژ۔ رۄبا، والدہس کٔرُس شفاء کاملہ عطا۔ ہش موج چھس بیمار، تس کٔرُس مغفرت۔ ہش موج چھِ ییٚمہِ دُنیا درٛٲمٕژ، تس کٔرُس مغفرت سانٮ۪ن امواتن سان۔ سجاد صٲب دِوان اَسہِ 500 رۄپیہِ والدینن ہٕنٛدِ مغفرتہٕ خٲطرٕ۔ رۄب کٔرِن تِمن قبر پُرنوٗر، رۄب کٔرِن تِمن لحد پُرنوٗر۔ اللہ تعالیٰ کٔرِنکھ جنتس اندر جاے۔ جاوید صٲب دِوان 200 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذران تہِ قبوٗل۔ یہِ چھُنہٕ ضروٗری ییٚمِس یہِ رقم آسہِ۔ مسلمانو، آز چھِ أسۍ موبایل ریچارج چھُ 500 رۄپیہِ گژھان، چھُنہ؟ موبایل ریچارج چھُ 500 رۄپیہِ گژھان۔ 100 رۄپیہِ اللہ تعالیٰ سٕنٛدِ رضا باپتھ، یہِ کُس مسلہٕ چھُ؟ رۄپیہِ 1000 اللہ تعالیٰ سٕنٛدِ رضا باپتھ۔ یِمن چھِ والدہ میٲنِس محترمس ییٚمہِ دُنیا درٛٲمٕژ، اللہ تعالیٰ کٔرِن تِمن لرِ لرِ جنت عطا۔ میٲنِس محترمس گُزرے برادر اوترٕ، اللہ تعالیٰ کٔرِن تِمن جنتس اندر جاے۔ خطا تقصیر کٔرنکھ اللہ تعالیٰ معاف۔ بہٕ چھُس یِمن معٲفی منٛگان ییٚتٮ۪ن تہِ، بہٕ ہیوٚکُس نہٕ وٲتِتھ، بہٕ اوسُس آوُر، مےٚ ٲس بٔچی پنٕنۍ بیمار، پانہٕ تہِ اوسُس بیمار۔ رۄب کٔرِن یِہنٛدِس برادرِ اکبرس کٔرِن اللہ تعالیٰ مغفرت۔ امہِ علاوٕ بیٚیہِ صاحبن سوٗز دعایہِ مغفرت خٲطرٕ ہتھ۔ از کوٚروٕ دِل خۄش کتر ٹینک کیو مسلمانو یا یِم ییٚتِکۍ روزن وٲلۍ باقٕے مسلمان چھِ۔ اللہ تعالیٰ ہن دیُتوٕ توفیق، أسۍ تہِ گٔے خۄش واللہ۔ امہِ مزید تہِ چھُ اَسہِ معلوم کہِ تُہۍ کٔرِو تعاوُن، تُہۍ روٗزِو تعاوُن کران اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ رب العالمین کٔرِن تُہُنٛد دیُن قبوٗل، اللہ تعالیٰ کٔرِن تُہُنٛد دیُن قبوٗل، اللہ تعالیٰ کٔرِن تُہُنٛد دیُن قبوٗل۔ وُنیُک تام یِمو یہِ مسجد تعمیٖر کرنس منٛز قدمے سخنے درہمے تعاوُن کوٚر، اللہ تعالیٰ کٔرنکھ سُہ قبوٗل، اللہ تعالیٰ کٔرنکھ سُہ قبوٗل، اللہ تعالیٰ کٔرنکھ سُہ قبوٗل۔ دۄیو صاحبو چھِ مسجد شریفس میٹنگ اَسہِ دِژمٕژ، اللہ تعالیٰ کٔرِن تِہُنٛد سُہ دیُن قبوٗل، اللہ تعالیٰ کٔرِن تِہُنٛد سُہ دیُن قبوٗل۔ اتھ پٮ۪ٹھ کٔرنکھ اللہ تعالیٰ اجر عظیم عطا، اللہ تعالیٰ کٔرنکھ اتھ پٮ۪ٹھ اجر عظیم عطا۔ یِمو امہِ علاوٕ معاونت چھِ مسجد شریف تعمیٖر کرنس اندر کٔرمٕژ، رب العالمین کٔرِن تِمن سۄ قبوٗل۔ یِمو زٔمیٖن دِژ مسجد خٲطرٕ، تِمن تہِ کٔرِن اللہ تعالیٰ قبوٗل۔ لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز دیُت کٲنٛسہِ یا بڑِ کھۄتہٕ بوٚڑ چیٖز دیُت کٲنٛسہِ، کٲنٛسہِ دیُت نہٕ کِہیٖنۍ، صرف دیُتُن رُت مشورٕ، اللہ تعالیٰ دِیِن تٔمِس تہِ اجر عظیم۔ اللہ تعالیٰ تھٲینو تُہۍ پننِس حفاظتس اندر، اللہ تعالیٰ تھٲیِن اَسہِ تہِ پننِس حفاظتس اندر۔ رۄب کٔرِن تُہُنٛد یہِ نذران قبوٗل۔ ٹرانسفر اکاؤنٹس اندر تٔمِس یہِ ہسا یہِ دعا۔ 1000 رۄپیہِ ترٛوو أکۍ صاحبن اَسہِ اکاؤنٹس منٛز، کوٚرُن ٹرانسفر، دپان دعا حظ کٔرۍزیو، اللہ تعالیٰ کٔرنس عیالس برکت، اولادن برکت، تجارتس برکت، مالس برکت۔ ہمسایہِ بٮ۪مار چھِ، ریاض احمد میٖر صٲب چھِ ییٚتہِ اَسہِ ہمسایہِ یَتھ مسجد شریٖفَس، تِم چھِ یہِ ہسا یہِ زیرِ بستر بٮ۪مار۔ ریاض صٲب چھِ بٮ۪مار، دپان یتھ مسجد شریفس چھِ تِم ہمسایہِ، اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ عطا، اللہ تعالیٰ کٔرِنکھ شفایہِ عاجلہ عطا، اللہ تعالیٰ کٔرِنکھ دائمہ عطا۔ یِم باقٕے بٮ۪مار تِمن سان۔ کتر ٹینگس اندر چھِ اَسہِ پنٕنۍ اکھ رشتہٕ دار، میانہِ ہمشیرس واتہِ شاید ماسہٕ ہش، تِم تہِ چھِ بٮ۪مار، اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا، دائمہ کٔرنکھ اللہ تعالیٰ عطا۔ رۄبا أزۍ سوز تِمن شفا، رۄبا جلد سوز تِمن شفا۔ بیٛاکھ میون لۄکُٹ بوے ییٚتٮ۪ن 500 رۄپیہِ مسجد شریفس دِوان، اللہ تعالیٰ کٔرنکھ قبوٗل۔ معراج صٲب چھُ اَسہِ مسجد شریفس ژور فین دِوان، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذران قبوٗل۔ أسۍ کیٛاہ ہٮ۪کو تۄہہِ دِتھ؟ أسۍ چھِ پانہٕ فقیٖر، دِنہٕ وول چھُ اللہ تعالیٰ۔ تُہۍ دِیِو، اجر دِیِو اللہ تعالیٰ، انشاءاللہ۔ شبیر صٲب دِوان 500 رۄپیہِ مسجد شریفس، رب العالمین کٔرنس حفاظت۔